کٲشرٮ۪ن چھُ پتہ کہِ ظُلُم کیٛاہ گوٚو۔ اَسہِ چھُ ظُلُم تُلمُت، اَسہِ چھُ سِتم تُلمُت، اَسہِ چھِ پنٕنۍ خانہٕ مٲلۍ راورٲمٕتۍ، اَسہِ چھِ پنٕنۍ بٲے راورٲمٕتۍ، اَسہِ چھُ پننٮ۪ن أچھن برونٛٹھ کنہِ خوٗن جسمو پٮ۪ٹھ وسان وُچھمُت۔ آسِوٕ اگر غٲرت، شرم، حیا ذرا برابر تہِ، فلسطینی باین ہُنٛد، فلسطینی بچن ہُنٛد، فلسطینی ماجن بیٚین ہُنٛد دود اگر چھُو، بیٚین تام واتنٲوزیون یہِ پیغام اور اتھ پیغامس پٮ۪ٹھ کٔرۍزیو پانہٕ عمل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ تۄہہِ تام اکھ اہم پیغام واتناوُن، مگر تمہِ برونٛٹھ، عمرہ گٔے اَسہِ ناٹہٕ کھٮ۪وان۔ عمرہ گٔے اَسہِ نٹ کریکر، ٹیڑھا میڑھا، ڈِو، پیپسی، کوکا کولا چٮ۪وان۔ عمرہ گٔے اَسہِ کھٮ۪تھ چٮ۪تھ ییٚلہِ تھکو، پتہٕ ٹی وی وٕچھان، پب جی گِنٛدان، گیمہٕ گِنٛدان، ڈرٛیٖم الیون گِنٛدان۔ تتہِ تہِ ییٚلہِ تھٔکِتھ گژھو، پتہٕ نٮ۪بر کُن چکرا دِوان، شاپنگ مالن منٛز، باقٕے ژُوتن پٮ۪ٹھ بِہِتھ بیٚین ہٕنٛز غٲبتہٕ کران۔ مگر سۭتۍ چھُ مےٚ یہِ تہِ یقیٖن، اَسہِ کٲشرٮ۪ن چھُ پتہ کہِ ظُلُم کیٛاہ گوٚو۔ اَسہِ چھُ ظُلُم تُلمُت، اَسہِ چھُ سِتم تُلمُت، اَسہِ چھِ پنٕنۍ خانہٕ مٲلۍ راورٲمٕتۍ، اَسہِ چھِ پنٕنۍ بٲے راورٲمٕتۍ، اَسہِ چھُ پننٮ۪ن أچھن برونٛٹھ کنہِ خوٗن جسمو پٮ۪ٹھ وسان وُچھمُت۔ اس لیے چھُ مہربٲنی کٔرِتھ گُزٲرِش میٲنۍ، مےٚ چھُ تۄہہِ تانٮ۪تھ مُلکہٕ کِس اکھ عظیٖم تہٕ مایہ ناز شخصیت سُنٛد پیغام واتناوُن۔ مگر یہِ پیغام واتنٲوزِہون تُہۍ بیٚین تام، یہِ چھِ مےٚ تۄہہِ اکھ رِکویسٹ کرٕنۍ، تُہنٛدِس خدمتس منٛز اکھ گُزٲرِش کرٕنۍ۔ کیازِ؟ گٮ۪وُن اگر آسہِ، نژُن اگر آسہِ، ڈسکو اگر آسہِ، تتھ چھُنہٕ پٮ۪وان ونُن، ہے، یہِ واتنٲوِن بیٚین تام۔ تتھ چھُو تُہۍ خوشی سۭتۍ لایک، رِییکٹ، بس، تمام ہٲرٹ ایموجی وغیرہ سورُے چیٖز لاگان۔ 10 10 گروپن منٛز چھُ سُہ شیئر کران۔ مگر یۄس دیٖنی کتھ آسہِ، یُس اہم پیغام آسہِ، تتھ چھُ پٮ۪وان اسہِ اتھٕ جوڑٕنۍ تۄہہِ، ہے، یہِ واتنٲوتون تُہۍ بیٚیہِ کٲنٛسہِ تام۔ آسِوٕ اگر غٲرت، شرم، حیا ذرا برابر تہِ، فلسطینی باین ہُنٛد، فلسطینی بچن ہُنٛد، فلسطینی ماجن بیٚین ہُنٛد دود اگر چھُو، بیٚین تام واتنٲوزیون یہِ پیغام اور اتھ پیغامس پٮ۪ٹھ کٔرۍزیو پانہٕ عمل۔ بوٗزتو أمِس بُزرگہٕ سُنٛد یہِ پیغام تۄہہِ تام پننیو کنو، پتہٕ کرو أسۍ کتھ۔ تمام مسلمانوں سے، مردوں اور عورتوں سے، بوڑھوں جوانوں سے، چھوٹے چھوٹے بچوں سے بھی یہ گزارش کر رہا ہوں کہ ہم یہاں بیٹھ کر اور کچھ نہیں کر سکتے۔ ہم خود ایک ایسی ریاست میں ہیں جہاں روز ظلم کے نئے ریکارڈ توڑے جا رہے ہیں۔ ہم کم سے کم اتنا کریں کہ روزے رکھ کر، صدقے نکال کر، مسجدوں میں ایک ایک دن، دو دو دن، تین تین دن کا اعتکاف کر کے دعائیں مانگیں، گڑگڑائیں، لمبی نمازیں پڑھیں، صلاۃ الحاجت پڑھیں، سجدے میں گر کر، گڑگڑا کر ان مظلوموں کے لیے دعا کریں، ان مظلوموں کی فتح کے لیے دعا کریں۔ ائمہ حضرات سے میری گزارش ہے کہ فجر کی نماز میں قنوت نازلہ کو لازمی سمجھیں۔ اب تو کوئی گنجائش ہی نہیں ہے اس بات کی کہ ہم فجر کی نماز میں بھی قنوت نازلہ نہ پڑھیں۔ اللہ تبارک و تعالیٰ کٔرِن یِمن جزائے خیر نصیب۔ اللہ تعالیٰ تھٲوِن اَسہِ یِہنٛدٮ۪ن بُزرگن، یِمن عٲلمن ہٕنٛدِس سایس تل۔ وۄنۍ پگاہ چھےٚ جمعہ راتھ، آز ییٚمہِ دۄہ بہٕ کتھ چھُس تۄہہِ سۭتۍ کران، آز چھُ 11 اکتوبر، پگاہ چھُ 12، کٲلۍ کٮ۪تھ چھُ 13۔ 12 اکتوبر چھُ جمعہ راتھ، یعنی برٛسوار، 13 چھُ جمعہ۔ اَسہِ چھُ پتہ أسۍ ہٮ۪کو نہٕ معاونت کٔرِتھ کینٛہہ۔ وٕنۍ وٕنۍ بوٗز مےٚ بیان أکِس سٲنِس لیڈرس أکِس کوٚرُکھ سوال، دپان، تُہۍ کیازِ نہٕ احتجاج کران فلسطین کِس بارس؟ دپان، اَسے مۄکلاوٮ۪ن تیٚلہِ اگر اَسہِ احتجاج کوٚر۔ مہ کٔرِو احتجاج، مہ کٔرِو۔ پروردگارس اگر نہٕ چھُ ہمت، طاقت، پروردگارس مٔنٛگِو فلسطینین خٲطرٕ مدد تہٕ معاونت۔ تۄہہِ چھُو پتہ ظُلُم کیٛاہ چھُ آسان۔ اور تۄہہِ ٲسِو وٕنکیٚنس وٕچھان، تِہنٛدۍ بچہٕ چھِ، یِمن ہٕنٛدِ مازٕ ٹُکرے یوت چھِ تِہنٛدٮ۪ن اتھن منٛز۔ پگاہ کرِ سوال پروردگار اسہِ سارنٕے، تۄہہِ کیٛاہ کریاوٕ امہِ خٲطرٕ؟ اس لیے چھُ روزدر روٗزِو، وۄنۍ بوٗزوٕ تۄہہِ فلسطین چہِ نٲوۍ، تِہنٛدِ مددٕکۍ نٲوۍ، تِہنٛدِ معاونتٕکۍ نٲوۍ، صدقہٕ دِیِو تِہنٛدِ معاونت کہِ نٲوۍ، نفل پٔرِو تِہنٛدِ معاونت کہِ نٲوۍ، صلاۃ الحاجت پٔرِو تِہنٛدِ معاونت کہِ نٲوۍ، قرآنٕچ تلاوت کٔرِو تِہنٛدِ مدد کہِ نٲوۍ۔ ییٖتِس کالس تُہۍ موبایلس پٮ۪ٹھ پنُن وقت ضایع کٔرِو، تیٖتِس کالس کٔرِو تِہنٛدِ نٲوۍ ذِکر، پروردگارس مٔنٛگِو مدد، پروردگارا یِمن کر تہٕ معاونت، یِمن کر تہٕ پنٕنۍ نصرت نصیب، یِم بچاوتکھ ظٲلمن ہٕنٛدِ ظُلمہٕ نِش، کرتکھ حفاظت۔ یہِ اوس اکھ مختصر پروگرام، اور تِمن جنٹل مینن سارنٕے چھِ مےٚ گُزٲرِش، یتھ پروگرامس کرن سارنٕے تام واتناونٕچ کوٗشِش۔ اگر مےٚ یہِ ویڈیو تُہۍ کٹ تہِ کٔرِو، اتٮ۪تھ أمِس بُزرگ سُنٛد پروگرام یُتُے ہن ترٲوِن پننٮ۪ن چینلن پٮ۪ٹھ، بیٚین تام واتنٲوِن مولانا سجاد نعمان یوسف دامت برکاتہم العالیہ سُنٛد، تاکہِ یِمن دۄن دۄہن منٛز گژھن سٲنۍ کٲشِرۍ تہِ ہُشار، یِم تہِ کرِہن فلسطین کٮ۪ن معصوٗمن مظلوٗمن ہٕنٛدِ معاونت خٲطرٕ اللہ تبارک و تعالیٰ ہس منٛگ منٛگ۔ اللہ تعالیٰ کٔرِن تِمن پنٕنۍ مدد نصیب، پنٕنۍ معاونت نصیب۔ سون رشتہٕ چھُ فلسطین کٮ۪ن لُکن سۭتۍ اٹوٗٹ ایٖمٲنی رشتہٕ، اور فلسطین کِس سرزمیٖنس سۭتۍ سون ایٖمٲنی رشتہٕ۔ تتہِ چھُ سون قبلہ اول، اور قبلہ اول روزِ انشاءاللہ آزاد گٔژھِتھ۔ قبلہ اولس خٲطرٕ چھُ نعرہ تکبیر، اللہ اکبر۔